زہرا تہِ چھِ یَتھ کمرس دود۔ وٕچھنیمن ما چھُ یہِ کمبر۔ ییٚمہِ سۭتۍ ییٚمِس بٔجِس زنانہِ کیٛاہ تھٲوٕتھ ژےٚ نظر۔ زہرا دِمہٕ بہٕ سٲرسٕے پانے ژوڑ۔ اگر نہٕ بہٕ گرِ نیرٕ، ٹیوٚنٛد تہِ چھکھ نہٕ ژٕ کڑان مےٚ ورٲے گرِ۔ تُہۍ حظ چھو اَتہِ نۄشہِ۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ آلٮ۪ن چھو تۄہہِ یِم ہشہِ ژانِمَژ آلٮ۪ن۔ بہٕ چھَس دَپان، کیٛاہ بَنی ژےٚ، کیٛاہ بَنی ژےٚ؟ ییٚمہِ سۭتۍ ییٚمِس ساجَس کیٛاہ تھٲوٕتھ ژےٚ نظر دۄہَے؟ مےٚ وَرٲے ما چھَکھ ژٕ ٹیوٚنٛڈ تہِ گَرِ کَڑان؟ ییٚلے بہٕ نیرٕ، تیٚلے چھَکھ ژٕ تہِ نیران۔ اَہَنۍ گژھِ ہی کیٛاہ ژےٚ؟ یہِ غنی خٲرے وۄژھایو ژھۄپہٕ کٔرِتھ، ژٕ تہِ گٔژھۍ زِ أمِس پَتہٕ پَتہٕ۔ اَتے دِیہو 1-2 بَجہِ تام یِمَن مَرژٕوانٛگنَن ژوڑ۔ نہ، گۄڈٕ گژھِ آسٕنۍ ساجہِ، اَدٕ نیرِہَم ژٕ گَرِ۔ گۄڈٕ گژھِ آسٕنۍ ساجہِ، یۄس وٕنکٮ۪ن قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ، یہِ گژھِ گۄڈٕ آسٕنۍ برونٛٹھ برونٛٹھ، اَدٕ آسہو بہٕ پَتہٕ پَتہٕ۔ ہَتَے مٔمی، توتہِ اوس آز اوٚبرُے، توتہِ نَے کوٚرنُے آز تیوٗتاہ تاپھ۔ تۄہہِ نَے، مےٚ چھُنہٕ یِوان سَمجھی ژےٚ کَپٲرۍ پوریووٕ یہِ تاپھ۔ تَے مٔمی، کَر تَے ژھۄپہٕ کٔرِتھ کٲم، یورَے چھِ واریاہ باغہٕ وٲلۍ، یورَے چھِ ہَڑَے یِم ہمسایہِ گٔرۍ لوٗکھَے چھِ یَپٲرۍ أنٛدۍ پٔکۍ۔ یِمَے دَپن، زہرت مِلنٲوکھ وۄنۍ باغسٕے منٛز لڑٲے، وارِ منٛزٕے مِلنٲوکھ وۄنۍ لڑٲے۔ ہَتَے کیٛاہ رووُے ژےٚ؟ یہِ چھُے وَنُن، تہِ چھُے وَنُن، تہٕ گَرِ وَن۔ مگر وٕنکٮ۪ن کیٛاہ چھَکھ ژٕ وَنان؟ تہٕ ییٚتٮ۪نٕے چھِ یِم پِتٕرۍ وِتٕرۍ، اَہنہِ وۄنۍ کَرنایکھا یِمَن تھی خجیل تہٕ ذلیل مےٚ؟ اَہنہِ رووُے کَتھ کُن ژےٚ؟ تَلَے مہربٲنی کر، مہربٲنی ژھۄپہٕ کر، منٛدٕ چھاوناو، یَپٲرۍ تہِ چھَکھ منٛدٕ چھاوان۔ میون ناو کوٚڑُتھ أٹۍ أٹۍ۔ اَہنہِ بہٕ ٲسٕس تِمَن دَپان، مےٚ چھَنہٕ زٔمیٖنٕے وٕنہِ پَتہ اَسہِ کَتٮ۪ن چھُ۔ بہٕ ٲسَکھ کھٔژمٕژ یِمَن وارٮ۪ن پٮ۪ٹھ تہٕ وۄنۍ کھسہٕ ہا آزٕ۔ اَمے موٗجوٗب یِتھ پٲٹھۍ چھِ مَدتھا میلان نَے نَتہٕ کیٛاہ۔ ژےٚ ووتُے سُہ پٮ۪ٹھ بیرِ پٮ۪ٹھ بِہِتھ شیہلِس کَران آرامہ۔ ژےٚ کۄس کٲمہ کٔرٕتھ؟ بہٕ چھَکھ وۄنۍ۔ ہتو خۄدایو، أنۍ لوٗٹھو، أنۍ لوٗٹھو۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ مےٚ ہا بِن گوٚو اصلی قہر۔ قہر گوٚو یہِ اصلی۔ کیٛاہ کر سا؟ ژٕ چھکھ مےٚ دپان، ژٕ ٲسٕکھ سُہ پٮ۪ٹھ کران شُہُل۔ ہتے اگر نہٕ مےٚ آسہِ سوزمُت، وٕنہِ ہا آسہِ ہا گۄڈٕنِچے ریلہِ پٮ۪ٹھ پِٹان، پِٹان ہا آسہِ ہاکھ۔ بیٚیہِ نہ اندِ ہی ترٛٮ۪ن دۄہن تہِ۔ یہِ حظ چھے مےٚ پٔتمہِ تھوڑا عادت نہ۔ مےٚ نہ حظ چھُ یِوان ونٛدٕ تہِ گرِ بیٚہنس، مےٚ چھَنہ پتہٕے۔ لگہِ ہا بلاے، تۄہہِ ییٚلہِ نہٕ توٚگوٕے کینٛہہ۔ ییٚلہِ تِمو زہرت پوشنہِ پٮ۪ٹھ وۄتھ پکناوُکھ نہ، وۄنۍ چھے نہٕ تگان ژوٹ تہِ کُنہِ دِیُن۔ ژوٹ چھکھ دِوان، تِم چھکھ انان مرژٕوانٛگن کُلی کٔڑِتھ، نتہٕ چھکھ انان ژٔٹِتھ۔ مےٚ چھا یِوان ونٛدٕ تہِ کٲنٛسہِ یِمن ژوٹ دِنس، یوٚت کال نہٕ بہٕ پانہٕ دِمہٕ۔ کیٛاہ گوم؟ بیٚیہِ چھَم ژٕ ونان، ونان چھِہم بیٚیہِ، ژٕ ٲسٕکھ شہجارس أتھۍ پٮ۪ٹھ۔ کیٛاہ یے گوٚو أنۍ لوٚٹھ اصلی ہیبِٹ؟ اگر نہٕ ییٚتٮ۪ن غنی کھۄر آسہِ، پاس تہِ کرِ نہٕ کانٛہہ خۄدایس ورٲے۔ ہتے مٔمی، پوٚزُے ووٚن مے، اہنہِ ژےٚ ووتُے أتھۍ پٮ۪ٹھ، ژٕ چھکھ دِوان 2 مِنٹن ژوڑ، وۄتھان چھکھ تہٕ چٮ۪وان چھکھ ترٛیش تہٕ بیٚہوان چھکھ کُلۍ شہجارس۔ ادٕ سُہ گوٚو پتہٕ ژوٗنٛٹھ دیُن، بہٕ نہ چھس وُنیُک تام ؤژھمٕژٕے کُنہِ لٹہِ۔ ژےٚ ییٚلہِ باسیووُے یہِ وٲژ وۄنۍ، یہِ أمۍ کوٚر شہجار، وۄنۍ دٔزٕکھ ہِش أنٛدرٕ، یہِ کیٛازِ بیٖٹھ ہوٚتٮ۪ن، بہٕ چھَس کران کٲم، اَمے موٗجوٗب ؤژھٕکھ جلدی تھوٚد، ووٚن تٔمۍ، وۄتھ، وۄتھ، کر ہُہ، زَن چھُے نہٕ کمرٕے نٮ۪من۔ اَتے مے أتھۍ پٮ۪ٹھ ووت ژوٗنٛٹھ دِوان، وۄنۍ زَن کریٛاو مےٚ تہِ شہجارا، وۄنۍ زَن کریٛاو مےٚ تہِ تھکہٕ رژھا۔ پَتہٕ تہِ کیٛاہ گٔیو؟ وۄنۍ کَتہِ کھسہٕ ہاو أسۍ أزۍ آسمانَس پٮ۪ٹھ، اگر أسۍ أزۍ مۄکلاو؟ وۄنۍ کیٛاہ، پگاہ پٔہر تہِ لٔگۍ تَنکھ۔ پَتہٕ کیٛاہ گژھِ ہا؟ اورٕ چھِ دِوان کھلچہِ زنان، لُکن ہِنٛز زنان چھِ دِوان اورٕ بیٚیہِ نۄشہِ۔ گۄڈٕ چھِنہٕ تِم نۄشَن وَنان کینٛہہ کٲمٕے، تِم چھِ پانَے آسان صُبحن کھٔتمٕتۍ، تِمو چھُ آسان ژوٗر ووٗر مۄکلومُت، اَدٕ چھِ تِمن نۄشہِ آسان وٕڈٕر پَکان بَتہٕ ہٮ۪تھ تہٕ چاے ہٮ۪تھ۔ اَدٕ گۄڈٕ چھُ پٮ۪وان مے کھسُن۔ ہتے لٔجۍ بلاے، یہِ ہاے گوٚو مالنہِ۔ ییٚتہِ نہ چھے چلان یِہن۔ ییٚتہِ گٔے نۄشہِ برونٛٹھ برونٛٹھ تہٕ ہش گٔے پتہٕ پتہٕ۔ نہ ہِشی کتھا، آز تہِ درٛایس بٕے برونٛٹھ برونٛٹھ۔ ژےٚ ییٚلہِ گۄڈٕ گرے مِلنٲوٕتھ لڑٲے، دوٚپُتھ، بہٕ نیرے نہٕ ساجس ورٲے گرِ تہٕ مےٚ دوٚپ، بہتر چھُ وۄنۍ مۄخصرسٕے پٮ۪ٹھ نیرُن، ادٕ انہِ کینٛہہ۔ اگر مان مان گٔے، تیٚلہِ انہِ نہٕ تتہِ کِہیٖنۍ۔ تۄہہِ وۄنۍ کر تۄہہِ مہربٲنی، ژےٚ سۭتۍ گٔژھ آسٕنۍ ہٮ۪کتھ۔ نَے سۄ ییٚلہِ نہٕ چھَمٕے، اَہنہِ سۄ مۄکلے مےٚ ژوٗر دِوان دِوان۔ تۄہہِ لگے بلاے، تُہۍ چھِو ژھٕنان پھِرِتھ پھیران اِنسانَس۔ اگر نہٕ توتہِ ییٚتٮ۪ن غنی کھۄر آسہِ ہے، برابرے باسہِ سارنٕے، ژٕ چھَکھ وَنان پوٚز، أمۍ کٔر نہٕ کِہیٖنۍ کٲم۔ اگر نہٕ بہٕ تہِ آسہٕ ہے اَندِ، وٕنہِ ہے آسہِ ہا گۄڈٕنِچے ریلہِ پٮ۪ٹھ، وٕنہِ آسہِ ہا گۄڈٕنِچے ریلہِ پٮ۪ٹھ پٮ۪ٹَن لَگہِ۔ تۄہہِ مےٚ ہے باسان، وۄنۍ گوٚو ژیرٕ، یَپٲرۍ لٔج 1 ہِش بَجنہِ، بہترے ژَلو گَرَے۔ نَے وُنے چھُ ٹایم۔ اہنہِ، وُنہِ نَے بجے 11:30 تہِ۔ ژےٚ کیٛازِ چھے باسان 1 ہِش بجے؟ مےٚ باسان ژےٚ چھُے پوڑیومُت تاپھ۔ اَمے چھَکھ ژٕ یِم پھرٛانٛچہِ کَتھٕ کَران، بیٚیہِ چھَکھ ژٕ وَنان اَدلہِ بدل کَتھٕ۔ ژےٚ پوڑیوُے تھوڑا تاپھ نا، ژٕ گژھ ہوتَن کُلِس تَل، نیر کر ژٕ شہجارا۔ وَلہٕ بہٕ چھَس دِوان ژوڑا ژوڑا۔ وۄنۍ روٗد دۄن رٮ۪لَن، وۄنۍ کیٛاہ لَگہِ یِمَن؟ وۄنۍ کَتہِ آسہِ پَگہٕے بیٛاکھ لَڑٲے مِلناوٕنۍ تہٕ کھَسُن آسہِ پَگاہ بیٚیہِ۔ وۄنۍ پَتہٕ مول تہِ ہُہ یہِ، سُہ تہِ چھُ شیران ہُمَن رازماہَن ہُپٲرۍ آب۔ مۄکلاوو ٹٮ۪نشَنٕے سٲرٕے کٲم أزۍ، وۄنۍ کَتہِ چھُ پَگاہ بیٚیہِ کھَسُن؟ وٕچھتا وۄنۍ غنی کھرِ، وٕچھتا۔ کیٛاہ گوم، کیٛاہ گوم، ٲس چھے وَنان، یاو چھے یہِ نۄش خراب، یاو چھے نۄش خراب، اَدٕ ماننٕے اوسُکھ نہٕ۔ وَنان ٲس چھے، أمۍ وَنہِ اَسہِ مُصیٖبتَس، یاو چھُ مےٚ تہِ وَنان، اگر ژٕ بوزکھ، ژٕ ہاو دِکھ نارَس نَرِ۔ وٕچھتا وۄنۍ یہِ گوٚو بٕتھِ کَنی، ژےٚ بٕتھِ کَنۍ گوٚو یہِ حال۔ دَپان چھَم، ژےٚ لوگُتھ نہٕ کُنے اَتھٕ، ژےٚ کوٚرُتھ نہٕ کِہیٖنۍ، ژٕ چھَکھ صرف شہجار کَران۔ وٕچھتا وۄنۍ، ژےٚ وٕچھتا سا بہٕ سُہ پٮ۪ٹھ بِہِتھ وِہِتھ کُنہِ جایہِ؟ اَہنہٕ، بہٕ ٲسٕس سا بِہِتھ، مےٚ نَے ٹیوٚنٛڈ تہِ تھوٚو پَتھر کُنہِ جایہِ۔ تیٖژاہ کٲم ٲسٕس بہٕ لَگہِ بَلاے کَران۔ اَدٕ، یہِ چھے وَنان، ژےٚ لوگُتھ نہٕ کُنہِ چیٖزَس اَتھَے۔ تَلاے نبی ژانہِ ہُنٛد گرٕ، مےٚ دِیِو معٲفی۔ مہربٲنی کٔرِتھ دیٖتو مےٚ معٲفی۔ کٔرۍ کٕم گۄناہ مےٚ؟ پوٚز تہِ ووٚن نہٕ، اَہَن، ژٕ چھَکھ مِنٹَن دۄن دِوان ژوٗٹھ تہٕ بیٚہوان چھُکھ ہوٚتٮ۪ن پَتھر۔ اَتھ چھُ پٮ۪وان صبرا وبرا کَرُن، آرام سان دیُن ژوٗرا نہ۔ اَتے چھُ اَندان کینٛہہ نہ، یِتھ پٲٹھۍ کیٛاہ اَندِ؟ ژٕ چھَکھ دِوان مِنٹَن 10 ژوٗٹھ تہٕ 20 مِنٹَن چھَکھ کَران ریسٹ۔ تَلاے مےٚ دِیِو معٲفی، نیٖرِو۔ بہٕ اوسُس پانَس یہِ آسان گَرِ تَموکا چٮ۪وان، تَمٲکۍ چِلمہ چِلمہ نہ۔ اَتے اوسُم یِہوٚے قرارا ہیوٗ یِوان۔ اَدٕ ییٚتٮ۪ن تُہۍ زٕ ٲسِو سۭتۍ، تَتٮ۪ن ہے شیطان تہِ ژَلہِ۔ شیطان تہِ روزِ نہٕ تَتٮ۪ن، ییٚتٮ۪ن ہَش تہٕ نۄش آسہِ۔ اَمے گٔژھ تھاوُن اَکھ گَرِ، یا گٔژھ تھاوٕنۍ ہَش گَرِ، نَتہٕ گٔژھ تھاوٕنۍ نۄش۔ اَتے چھُ کامہِ تہِ اَندان، اَتے چھَنہٕ نہ لَڑٲے نہ کینٛہہ۔ وٕنۍ آسن نہٕ خۄداے کران کران یِم سٲری یَپٲرۍ یِم وارِ وٲلۍ، باغہٕ وٲلۍ آسن نہٕ وٕنۍ ییٚتی، دَپن یِمن کیٛاہ گوٚو، یِمن کیٛاہ گوٚو۔ تُہۍ ہے مِلنٲیِو وٕنۍ تھپھ، مےٚ چھُ پَتہٕے، مےٚ چھِ سۄ پَیی۔ تو ژےٚ ہاو چھِ أمۍ کٔرمٕتۍ تٲویٖز۔ تٔمۍ سٕے رۄبَس پَتہٕ اگر نہٕ ژےٚ أمۍ تٲویٖز چھُے کٔرمٕتۍ۔ ژےٚ ہاو چھُے خطرناک تٲویٖز پوڑیمٕتۍ، نہ مےٚ چھُنہ باسان۔ ژٕ نَے کَرِہَکھ نہٕ تِژھٕ کَتھٕ، یِژھ کَتھ نَے کَرِہَکھ ژٕ۔ مےٚ چھُنہٕ مےٚ یِوان سَمجھٕے، ژٕ کیٛازِ چھے أمۍ سٕنٛز ہمدردی؟ ژٕ کیٛازِ چھُکھ أمۍ سٕنٛدۍ ییٖتیٛاہ تعریٖف کَران؟ زَن چھَسے نہٕ بہٕ بوزنَے یِوان، بوزنَے چھُسے نہٕ بہٕ زَن یِوان۔ لَگیا بَلاے، تَو یَتھ ہو چھُ وقتَس آز پھِرتھُرٕے نہ، وَلہٕ یَتھ کیٛاہ کَرٕ؟ میون کٔمۍ بوزیو خۄدایَس وَرٲے وٕنیُک تام بوزِہَکھ ژٕے۔ تَو وَلہٕ کینٛہہ نہ پَرواے، بہٕ چھَس بیٚہونٕے۔ پگہٲے پٮ۪ٹھ نہ یِمَے بہٕ آسہٕ تٔمِس مٲلۍ سٕنٛز۔ اگر پگہٲے پٮ۪ٹھ ژوٗر دِمہٕ یا رُہَن وُہَن کَڑنہِ کھَسہٕ، یادو تھٲیزِ، وۄنۍ گوٚو پگہٲے پٮ۪ٹھ بِہُن گَرِ۔ یہِ خۄش گژھِوٕ تہٕ تہِ کٔرۍتو۔ اَہنہٕ، مےٚ چھُنہٕ پَنُن خاندار کَران پَس، پَتہٕ کَتہِ کَرَن یِم رِشتہٕ دار، یِم ہمساے ییٚتٮ۪ن؟ اَہنہٕ، ییٚلہِ نہٕ پَنُن خاندارَس میون چھُ یقیٖن گژھان، پَتہٕ کَتہِ گژھِ یِمَن باقیَن؟ دِسہٕ بَلاے۔